تاکہ تۄہہِ تَریو فِکری أسۍ چھِ عملن اہل حدیث. رفیدین اور یزار تھوٚد تھاونہٕ سۭتۍ یا کَتھ ہیوٚر گنٛدنہٕ سۭتۍ چھُنہٕ اہل حدیث وَنُن پانَس کینٛہہ. تیٚلہِ باسو أسۍ چھِ دۄن چیٖزَن پٮ۪ٹھ اللہ، یا چھِ رفیدین نہ چھُ عامل مِلزہ. مگر اہل حدیث گوٚژھ اَتٮ۪تھ اہل حدیث آسُن رسول رحمت صلی اللہ سُنٛد دیُت ہٲوِتھ. یُتھُے اعراب آو مسجد نبویَس منٛز کٔرٕن ناپٲکی، رسول اللہ صلی اللہ عمر فاروق رضی اللہ عنہ تٔتی تلوار گڑھ گٔے، أمۍ کیٛازِ کوٚر مسجد نبویَس منٛز؟ تو رسول اللہ صلی اللہ علیہ وسلم دِیِو کَرنہٕ. یہِ درس چھُ اَسہِ ہاوُن، یہِ چیٖز چھُ ہاوُن. اَتھ چھِ وَنان اہل الحدیٖث، اور أسۍ گژھو نرم آسٕنۍ بَچَن پٮ۪ٹھ واریاہ. اُستادَن تہِ چھِ احترامَن گُزٲرِش یِم آسَن اَمہِ چیٖزُک خیال تھاوان. ہاں کافی نہیں ہے نظر چاہیے، ہاں کافی نہیں ہے نظر چاہیے، نعت پڑھنے کو خونِ جگر چاہیے. ونشهد أن محمدًا عبده ورسوله. قال الله تعالى في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ولتكن منكم أمة يدعون إلى الخير. وقال الرسول صلى الله عليه وسلم كلكم راع وكلكم مسؤول عن رعيته او كما قال عليه الصلاه والسلام. تمام تعریف، شکر و سپاس، تمجید و تعلیل تصاحکم الحاکمین اسکن، یس پنن صفاتن من، یس پنن ناون من، یس پنن برتری تہ بزرگی من یکتا چھ، ییٚمِس رب العالمیٖنَس أسۍ سٲری سجدٕ چھِ کَران اور تٔمسٕے کُن شوٗبَن سٲری تعریٖف. الذی نزل الفرقان علی عبده لیکون للعالمین نذیرا الذی له ملک السماوات والارض. سُہ ذات ییٚمۍ سٕنٛز بادشاہت چھِ زٔمیٖنَن تہٕ آسمانَن منٛز. الذی له ملک السماوات والارض ولم يتخذ ولدا ولم يكن له شريك في الملك وخلق كل شيء فقدره تقديرا. اور سُہ بابرکت ذات ییٚمۍ سٕنٛز بادشاہت زٔمیٖنَن تہٕ آسمانَن منٛز چھِ اور ییٚمۍ پرٛٮ۪تھ کانٛہہ چیٖز پٲدٕ کوٚر. وخلق كل شيء فقدره تقديرا، اور ییٚمۍ پرٛٮ۪تھ کانٛہہ چیٖز پٲدٕ کوٚر پَتہٕ ٹھہرووُن اَکھ انداز اَکھ کہِ أمۍ سٕنٛز کِتھ پٲٹھۍ کَرِ سہوٗلیت پیش، اور تٔمسٕے شوٗبَن سُے اللہ تعالیٰ چھُ لایقہِ سزاوار تمام تعریٖفَن ہُنٛد، ییٚمۍ اَسہِ واریاہ کٲلۍ آزٲدی سَمنُک توفیٖق دیُت. واریاہ ٹایم گوٚو اَسہِ أسۍ زَن چھِنہٕ حلقَس منٛز یِم زَن اِجتِما کَران چھِنہٕ أسۍ کِہیٖنۍ، اور اللہ تعالیٰ سٕنٛز چھِ یہِ نوٲزِش، اللہ تعالیٰ سٕنٛز چھِ یہِ بَڑٕ مہربٲنی. اَکھ اِنسان، اَکھ لۄکُٹ جوان، اَکھ بُزرگ، اَکھ طالبہِ علم گژھِ سَمجھُن کہِ یہِ چھِ اللہ تعالیٰ سٕنٛز بٔڑ مہربٲنی وٕنکٮ۪ن کِس یَتھ پُرفِتَن دورَس منٛز، یَتھ منٛز سٲری چھِ لٔگمٕتۍ پانہٕ ؤنۍ اَپٲرۍ یَپٲرۍ زینَس، یَپٲرۍ پونٛسہٕ، یَپٲرۍ پونٛسہٕ، ہُپٲرۍ پونٛسہٕ. اور یَتھ وقتَس منٛز تہِ کوٚڑ اَسہِ اللہ تعالیٰ ہَن دِژ اَسہِ زیٖر، اللہ تعالیٰ ہَن پھیوٗر اَسہِ سون یہِ دِل کہِ أسۍ گژھو بیٚیہِ بوزنہِ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم. اور اَکھ مُسلمان گژھِ گۄڈٕنٮ۪تھ بہتریٖن پٲٹھۍ شُکُر ادا کَرُن، بہتریٖن شُکُر کَرُن کہِ اللہ تعالیٰ ہَن بَنونَس بہٕ گۄڈٕنٮ۪تھ اِنسان، اور اِنسان بَنٲیِتھ بَنونَس بہٕ غٲر مُسلِم بَنونَس نہٕ کینٛہہ، یہوٗد و نصارا بَنونَس نہٕ کینٛہہ، اور تٔمۍ خۄدایَن بَنونَس بہٕ گۄڈٕنٮ۪تھ اَمہِ پَتہٕ مُسلمان. اور تَمہِ کھۄتہٕ اعزاز دیُت اللہ تعالیٰ ہَن تَمہِ وِزِ ییٚمہِ وِزِ اَکھ پیغمبر چھُ وَنان، اَکھ پیغمبر وَنان کہِ بہٕ گوٚژھ آسُن اُمتی جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. اور اَمہِ حِساب تہِ گژھِ اِنسان سونٛچُن کہِ حضرت عیسیٰ علیہ الصلوۃ والسلامن ووٚن، تِمو فرمو کہِ بہٕ گوٚژھُس آسُن اُمتی جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. تو اَکھ مُسلمان گژھِ آسُن یہِ چیٖز سونٛچَن وول کہِ گۄڈٕ بَنووُس بہٕ اِنسان، بہٕ چھُس نہٕ پوٚنٛز بَنومُت کینٛہہ، خۄدایا ہوٗن چھُتَس نہٕ بَنومُت کینٛہہ، بہٕ چھُس بَنومُت اِنسان، اور اِنسان پَتہٕ چھُس بہٕ بَنومُت مُسلمان، اور مُسلمان پَتہٕ چھُس ژوٚنمُت تَتھ اُمَتَس منٛز یَتھ منٛز ووٚنُکھ یِمو رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ ولی تکُم مِنکُم اُمَّتُن یَدْعُونَ اِلَى الْخَیْر. تۄہہِ منٛز حظ گٔژھ اَکھ گرُپ اَکھ آسُن، اَکھ گرُپ اَکھ آسُن یُس لُکَن آسَن خٲر کُن بُلاوان اور شَرَس نِش آسَن بَچاوان، غلط کامٮ۪ن نِش آسَن دوٗر تھاوان،
اور انشاء اللہ تھی تھو امید انشاء اللہ کی اس نش اس نش سہ ٹریک اس نش سہ وت یت ون تہ من تم سہ وت ترق تفیقم امرائن لن تزلوا ما تمسکتم بهما کتاب اللہ و سنت رسولی تہ من مے تریم زیز اے مسلمانو اے ایمان وال تہ من زیز تیس کالس تم تف کر روزو تیس کالس گھو نی گمراہ کہین اور امو مز تھو یاد اس زیز قرآن و حدیث تھی ٹریکس پہ ان شاء اللہ اور اللہ تعالیٰ ان سی ٹریکس پہ سی ٹریک پکن یوت جماعت سنس تنظیم سپیشل چیز یہ گھر ازما نبر کن بازرس من اس نظم اس ضبط اس ڈسپلن اس حکم یہ کرنے اطی اللہ و اطی رسول تھی کرو اطاعت جناب اللہ تعالیٰ سن کرو اطاعت و اطی رسول بیس کرو رسول رحمت صلی اللہ علیہ وسلم و اول العمر منکم اس کنا ہم تے اول العمر اس نو تے زیٹ اس نو اور زیٹن اس قدر کران لکٹن پٹ گس مگر رحم کرن سوت زیٹن گس ہم چیز تے خیال اس میں پٹ کرن میں تھاون عزت مگر اللہ تعالی کھین قبول پانی دربار اور امیک ایمزن ثواب چھ ایم چم رحمت برکت چھ اللہ تعالی کرین اس پٹ تیم نازل اور اللہ تعالی کرین اس گرس پٹ تیم نازل اے چے امیک خطر آمد اس مین اس محترمن سارنی گزارش پنن ذمہ دارن پنن خطیب حضرات انتے جنہ محترم ماسن آج زن یہ پروگرام اجتماع یہ اذکار و عدیہ پروگرام ذہنس مز اذکار و عدیہ یعنی کر دعا دعا کرن اہتمام اہتمام اگر ہکو کر شریح عذر آس تب البتہ دعا کرن ضروری کیاز کہ اس گرچ دعوت یہ خصوصاً امی موجود آمد کر سانس حق مز کر دعا اللہ تعالیٰ تھی فرماوان انل موجود فطلبنی تجدنی تہو بھان تھی اگر مے ثنو تیل لبو فَإِن تَطْلُبُ سِوَائِي لَمْ تَجِدْنِي اگر تھی مے بغیر ٹھنڈن کا تھی لبو نس کہین ان المعبود لا تعبد سوائی اصل چھ عبد ابن عمر عبد ابن عباس چھ لکھان اخ نظم اخ پنس دورس مز اخ تات مز اخ ان المعبود لا تعبد سوائی بس چون معبود ژ کر مین ژ کر مے عبادت تمام بندی مالی یا کان تہ عبادت کر مے لا تعبد سوائی لا تعبد سوائی ژ مگر مے بغیر کس عبادت کس اللہ بچے امن پٹ کوزا چھ اسا محنت لگان امن استاد نجو قدر کران بقول سودرا سے ویری صاحب اس تھی ونکس وچھون استاد پرناوان امس تھو ات شفقت ات پہ ان مالین ونان کہ اس تھو دیو پوس صرف تھو ان شفقت اگر کن وز کمزوری وچھو تیو کر نرمی یا ان تھو شفقت یا اس بچہ ونکس کس دورس مز تھی قرآن ہیت مسجد پاکس مز یہ کرو تھی خیال اخ بچہ اڑس من ونکس گندان اخ پھیران اخ زار گندان اخ چرس گندان اور پنچا نکی بازرس مز ون تب رپورٹ ہاتھ لڑکے ہاتھوں مز پانچ ست لڑکے کھت زیادہ شام پب جی آسان گندان بیمن دارین دروازن اور تم بجائے پہ ان بچن ان متعلق رسول اللہ صلی اللہ علیہ وسلم فرما حدیث پاک کہ اخ بچہ آو تمو کور پھن مز جناب محمد رسول اللہ پیشاب اور کبھی کچھ نہیں کہا اس معمولی معاملات بچن مز یا مسجدن مز یا معمولی گھر مز اچھا گسان گوارا کہین دپا ہے کیا کورم شروع اور ہمس بچس متعلق ونان کی شہیدن ہند قبرن پہ وچ میں پانے اوتر نفر تلان چرس یہ ہماری بستی کی بات ہے تر تر چور چور پانچ پانچ اور تمن بچن ان مسجد مز غلطی گھو ان توگ نا پکن کی یا ان تگ نت بی ان تگ سلام کریں کی ان پہ تو تھوان شفقت ات تاکہ تہ ترو فکری اس عمل اہل حدیث رفی دین اور یزار تھو تھو ست یا ات ہر گن ستھ اہل حدیث ون پانس کی تیل باسو دون چیزن پڑا لگ یا رفی دین نامن بل جہ مگر اہل حدیث گوس ات اہل حدیث آن رسول رحمت صلی اللہ سمجھ ہوت یتھ اعراب آو مسجد نبوی مز کر ناپی رسول اللہ سمجھ عمر فاروق رضی اللہ تعالیٰ تی تلوار کر گئے ام کیا کور مسجد نبوی مز تو رسول اللہ سمجھ امس دیو کر یہ درس اس ہاؤن یہ چیز ہاؤن ات ونان اہل الحدیث اور حدیث نرم آن بچن پہ استاد احترام گزارش یہ آن ام چیز خیال تھوان ہاں کافی نہیں ہے نظر چاہیے ہاں کافی نہیں ہے نظر چاہیے نعت پڑھنے کو انہیں جگر چاہیے